تیٚلے میون چھُے قسم۔ ماہِ وَد۔ مےٚ نہ چھُنہٕ گژھان برداش۔ ژٕ واتکھ عرفانس برونٛہہ کنہِ۔ ہتے، مےٚ اوسُے ژےٚ وعدٕ دیُتمُت، بہٕ ودناوتھ نہٕ ژٕ زٕہٕنۍ۔ مگر کر کیٛاہ؟ مےٚ نہ چھُنہٕ تران فِکرِ، سٲنِسٕے قٕسمتس منٛز کیٛازِ چھُنہٕ اَسہِ لیوٗکھمُت ہر ہمیشہٕ دُکھ تہٕ ودُن۔ تَلے میون چھُے قسم۔ ماہِ وَد، کَرِ وۄنۍ ژھوٚپ۔ فلک، تھَے مےٚ کُن وٕچھ۔ ماہِ وَد، عرفانس نِش چھُنہٕ گژھان برداش۔ ژٕ وَدَکھ مےٚ نِش۔ ہتے، بہٕ اوسُس اَمہِ موٗجوٗب وَدان۔ کوتاہ شُکُر کرو أسۍ تٔمۍ سُنٛد ادا، سُہ تہِ چھُ کم۔ تِکیٛازِ تٔمۍ سمکھٲے أسۍ بیٚیہِ تہِ واپس۔ تہِ تہِ چھا میانہِ اوٚش چھِ وٕچھان، فلک چھےٚ برونٛہہ کنہِ۔ واے خۄدایا، وۄزمایا پننہِ چشمہٕ، یِم تہِ چھِ چانے۔ یہِ نامُمکِن اوس، تہِ بنووُتھ ژےٚ مُمکِن۔ کوتاہ شُکُر کرٕ بہٕ چون ادا، سُہ تہِ چھُم کم۔ بس ہے فلک، اَمی موٗجوٗب اوسُس ودان۔ برداشت کوٚرُم نہٕ دِلن، ودنہٕ ورٲے کھڑا روزُن۔ کر ژھۄپہٕ۔ عرفان، بہٕ تہِ ہا دِمہٕ ہا ناد، بہٕ تہِ ہا وَنہٕ ہا، مگر وۄنۍ نہ چھُم نہٕ أچھَن منٛز اوٚش تہِ۔ مےٚ ہا کوٚر چٲنۍ محبتن سورُے دٔرِتھ۔ بہٕ ہا ٲسٕس خۄدایَس یی منٛگان کہِ ژٕ کر گژھکھ ٹھیٖک۔ مےٚ نہ اوس نہٕ برداش گژھان چون یہِ مُسافِر روٗد۔ مےٚ ٲس شرٛاکہٕ وَسان أنٛدرۍ۔ فلک ماہِ وَد۔ ماہِ وَد۔ میون ہے چھُے قسم ماہِ وَد وۄنۍ۔ فلک، کیٛاہ دِمے بہٕ ژےٚ وَدنہٕ؟ ہتے، ییٚمہِ ساتہٕ ایٚکسِڈنٹ چھُم گوٚمُت، لالن تہٕ ژےٚ نَے چھُے نہٕ میون ساتھ روومُت۔ اَمہِ کھۄتہٕ کۄسٕے وفٲیی کَرَکھ ژٕ مےٚ؟ بس فلک، اکھ کتھ نے تٔرٕم نہٕ فِکرِ۔ اوترٕ پٮ۪ٹھ نے چھُم نہٕ کُنہِ آرام تہِ روٗدمُت۔ ژٕ وَن تہٕ مےٚ، مےٚ ٲسی ژےٚ فون تہِ کوٚرمُت، مگر فون نے اوس نہٕ مےٚ نِش۔ سُہ اوس ٹٲٹھِس نِش فون۔ پتہٕ ہے گوٚو صُبحٲے، ہیوٚتُم ٹٲٹھِس فون۔ مےٚ دوٚپ، بہٕ وَنے ژےٚ فونَس پٮ۪ٹھ یہِ دٔلیٖل، مگر مےٚ نے زون نہٕ مُنٲسِب۔ مےٚ دوٚپ، بہٕ وٕچھَتھ برٛونٛہہ کَنہِ بیٚیہِ ژٕ تہِ، ژٕ چھَکھا ٹھیٖک؟ ژٕ وَن تہٕ مےٚ فلک، ٹوٹھ کیٛاہ اوس تۄہہِ سۭتۍ کران؟ سُہ نے اوس نہٕ لالَس سۭتۍ عزت تہٕ احترام کران۔ ژٕ وَن تہٕ مےٚ، سُہ کیٛاہ اوس تۄہہِ سۭتۍ کران ٹوٹھ؟ نا عرفانہ، ژٕ ہا چھُکھ غلط سونٛچان۔ ٹوٹھ نہ چھُے نہٕ وۄنۍ سُہ ٹوٹھ روٗدمُت۔ تٔمۍ ہا چھُ توبہٕ کوٚرمُت۔ تٔمِس ہا چھِ میٲنۍ درد، لالٕنۍ درد۔ سُہ ہا اوسُے دردٕ سان آمُت۔ سُہ نہ اوسُے نہٕ آمُت کَن بَرنہِ۔ أسۍ ہا ٲسۍ سٲری پیاران، ژٕ کر گژھکھ ٹھیٖک۔ سُہ ہا چھُ مےٚ بیٚیہِ کورِ ہِنٛدۍ پٲٹھۍ احترام کران۔ سُہ نہ چھُے نہٕ وۄنۍ سُہ ٹوٹھ روٗدمُت۔ سُہ ہا چھُ مےٚ واریاہ عزت کران۔ یہِ اوسُم فلک بوزُن ژےٚ نِش۔ سُہ کیٛاہ اوس تۄہہِ سۭتۍ کران؟ نا عرفان۔ خٲر، وۄنۍ چھُ سورُے سہل۔ ژٕ وَن تہٕ مےٚ، روزدار چھکھا کِنہٕ چھکھ نہٕ روزدار؟ ژٕ چھُکھا روزدار؟ ہتے فلک، کیٛاہ چھکھ وَنان؟ ژٕ چھُکھا روزدار؟ ہتے، یہِ جوٲنی کسٕے روٗز تہٕ وۄنۍ روزِ مےٚ۔ ہتے ییٚتہِ اگر اصلٕے کرو تہٕ اصلٕے یی بکار۔ بہٕ ہا چھُس شُکُر تس رۄبس کُن کران۔ أسۍ چھا وٕنکٮ۪س زِندٕ تہٕ بہٕ روزٕ نہٕ روزدار؟ ہتے، یہِ حُسن نہ روٗز نہٕ کٲنٛسہِ وٕنیُک تام، تہٕ وۄنۍ روزِ عرفانس۔ یِم دۄہ نے چھِنہٕ بیٚیہِ یِوان۔ یہِ ہا چھُ ؤریَس منٛز یِوان اکھ رٮ۪تھ، رحمتُک رٮ۪تھ، ییٚمِس نہٕ آز تہِ تَگہِ یَتھ رحمتہٕ کِس رٮ۪تَس منٛز اللہ تعالیٰ ہَس کُن پَکُن، تہٕ سُہ کَرے پَکہِ پَتہٕ۔ اہن عرفان، چٲنۍ کَتھ ہا چھِ پوٚز۔ بوز وۄنۍ فلک، ٹایم تہِ گوٚو لیٹ، تہٕ ژٕ وَن تہٕ مےٚ، نٮ۪مازِ ٹایم تہِ ووت، افطارَس تہِ روٗد کَمٕے ٹایم۔ اہن۔ لال تہِ ٲسی پرٛاران، پَکہِ بہٕ دِمہٕ ژےٚ افطار خٲطرٕ تہِ ہُتٮ۪ن کینٛہہ، اَکھ تہِ نِکھ لالَس تہِ۔ تہٕ پَکہِ، بیٚیہِ گوٚو لیٹ، مےٚ تہِ گوٚو لیٹ۔ پَکہِ فلک، باقٕے روزِ ژٕ خۄش۔ پروردگارس کُن، مےٚ تہِ مۄکلوو سورُے کینٛہہ کٔرِتھ۔ بہٕ آیَس راتھ، بہٕ گٔیَس سٲنہِ ٹٲٹھِس نِش نظر دِنہِ۔ چھِنا صلاح بہٕ گژھے ٹٲٹھِس نِش نظر دِنہِ، تٔمِس ہٮ۪مہٕ بہٕ خبرا۔ بہٕ تہِ گٔیَس تیار تہٕ کٲم تہِ سپدے۔ وۄنۍ گوٚژھ ٹوٹھ گرے آسُن۔ بسم اللہ۔ اَمے کَتھِ پیٚیہِ مےٚ یہِ فلک یاد۔ ییٚلہِ بہٕ نٮ۪بر ٹریننگ پٮ۪ٹھ ٲسٕس، یہِ ٲس مےٚ دۄہے آسان کران میسیجز تہٕ کالز۔ خٲلی ٲس مےٚ دھمکِیَن پٮ۪ٹھ دھمکی دِوان۔ تہٕ ژےٚ تارے بیٚیہِ آز تٔتی فِکرِ، ژٕ کٔمِس ٲسٕکھ دھمکی دِوان؟ ژےٚ چھی وٕنہِ تہِ دٮ۪ماغَس منٛز عرفان کانٛہہ کینٛہہ، یہِ کَڑے بہٕ آز ژےٚ تَتی۔ دِ ژٕ مےٚ وۄنۍ تور واتنہٕ۔ کالہٕ لاجِنَس روٗدٕ قطرٕ۔ پَتہٕ ووٚن یِمو لُکو، دوٚپُکھ، "آ، شیٖن کَتہِ پیٚیہِ؟ وَندٕ مۄکلیٛاو۔ وٕچھ تہٕ خۄداے سٕنٛز خۄداوٲنی۔ آ، وٕنکٮ۪س آے شیٖنٕے شیٖن چھُ ییٚتٮ۪تھ۔ رحمت چھِ خۄداے سٕنٛز۔" کیٛاہ وَنو یِمَن لُکَن؟ لُکَن چھا بھروسہٕ وٕنکٮ۪س؟ لُکھ چھِ گٔمٕتۍ پننہِ پانہٕ تَل تہِ۔ اَدٕ سا، بہتر چھُ وَتہِ پوٚد کھنٛڈ کَڑُن یَتھ۔ فلک کوٗر تہِ چھِ بازر تام گٔمٕژ۔ یوٗت کال سۄ اورٕ یِیہِ، تیوٗت کال ژھٕنَے بہٕ یَتھ وَتہِ پوٚد کٔڑِتھ، کیٛازِ دَب اگر لوٚگ، بہتر چھُ گۄڈٕ پھٮ۪رن ژھٕنُن کٔڑِتھ۔ سا پانہٕ، سا پانہٕ۔ شُکُر ژےٚ بٔنۍ نَے، ثنا ژےٚ بٔنۍ نَے، ژٕ کوٗتاہ یاور چھَم خۄدایا۔ مٔنٛگِتھ تہِ منٛگنَے حساب روٚستُے، بوٚرُتھ ژےٚ سونُے حلم خۄدایا۔ آے خۄداے، لگہٕ ہا چٲنِس قۄدرتس۔ چٲنۍ قۄدرت چھِ تھٔز تہٕ بٔڑ، مگر أسۍ لُکھ، أسۍ چھِ گُمرٲہی منٛز مُبتلا گٔمٕتۍ۔ میانہِ خۄدایہِ، ژٕے نے مہربان گژھکھ، سانہِ عملہٕ چھےٚ بس زیٖروَن منٛز۔ بسم اللہ۔ اے خۄداے، آے میانہِ خۄداے، کر تہٕ پنٕنۍ یہِ عالمس تہِ دِ پَس کر۔ گھر، تو مجھے لگتا ہے یہی اس کا گھر ہے۔ I think نہیں، I am sure یہی اس کا گھر ہے۔ میں دکھاتی ہوں اس فلک کو جا کے۔ بٹ وہ ہے کون ادھر؟ کوئی بوڑھا دکھ رہا ہے۔ I will check. اسی بوڑھے سے جا کے پوچھتی ہوں، یہ بوڑھا دادا ہے، شاید یہی مجھے بولے گا۔ دیکھتی ہوں میں اس فلک کو وہیں پہ۔ یہاں پہ تو بہت ساری برف ہے یار۔ کم کم سلیمان آے متیو، کتی چھِ ہاتبہِ تَے۔ آے۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ چھِو؟ اَصٕل پٲٹھۍ، ٹھیٖک پٲٹھۍ۔ تُہۍ چھِو حظ ٹھیٖک پٲٹھۍ؟ بَس حظ دُعا۔ مےٚ ؤنۍ تو وقت، یہِ چھِ حظ فلک جان گَرِ ییٚتنَس؟ اَہَن حظ، یہِ چھِ فلک جانٕے، بہٕ چھُس تٔمِس مول حظ۔ سۄ کَتہِ چھِ؟ سۄ چھِ اوٗرۍ دُکانَس تام گٔمٕژ تہٕ ؤلِو أژِو تُہۍ اَندَر کُن۔ بَس حظ شُکریہ۔ نہ، اَندَر اَژنہٕ کینٛہہ، مےٚ ٲس تھوڑا کامہِ رَژھ۔ ہے کیٛاہ چھَکھ وَنان؟ اچھا، کوٗر سٲرسٕے ژھٕن ژٕ بَلاے۔ بہٕ زانَتھ نہٕ ژٕ کینٛہہ ویسے، مگر مےٚ وَن تہٕ ژٕ اَکھ کَتھ، روزدَر چھَکھا؟ اَہَن حظ ٹٲٹھۍ صٲب، شُکُر حظ پروردگارَس کُن، بہٕ حظ چھَس روزدَر۔ ماشاء اللہ، ماشاء اللہ، الحمدللہ۔ کوٗری ووٚنمَے زُو، یِم مٔدٕرۍ تہٕ میٖٹھۍ کلام کَتہِ چھِ ژےٚ أنۍ مٕتۍ؟ ہتے ووٚنمَے زُو، بہٕ ہا چھُس گژھان یِمو کلامو سۭتۍ واریاہ خۄش۔ پَکھ وَلہٕ میٛٲنۍ کوٗر، پَکھ۔ ژٕ گژھکھ اَصٕل خاندانٕچ آسٕنۍ کوٗر، پَکھ۔ بہٕ نہ حظ بیٚہمہٕ نہٕ ٹٲٹھۍ صٲب، مےٚ ٲس تھوڑا کٲم۔ ہتے ووٚنمَے زُو، ژٕ کیٛازِ چھَکھ وَنان بہٕ بیٚہمہٕ؟ فلک چھا اَکھ تہٕ ژٕ چھَم بیٛاکھ۔ مےٚ نہ حظ ووٚن نہٕ ٹٲٹھۍ صٲب تہِ، مےٚ ٲس تھوڑا کٲم۔ وَلہٕ کینٛہہ چھُنہٕ پَرواے، تۄہہِ ووٚنوٕ، تۄہہِ کوٚروٕ ویسے مےٚ یِتھَے پٲٹھۍ یوٗتاہ زور۔ سۄ تہِ آسہِ نا اورٕ پَکان۔ کینٛہہ چھُنہٕ پَرواے۔ سۄ کیٛاہ اوٗرۍ بیٚہیا؟ سُہ کَژِ بَجہِ یی توتہِ؟ پَے چھَم نہٕ پوٗرٕ تہِ کینٛہہ تہٕ اِنشاء اللہ سۄ تہِ واتہِ دٔستی، اُمید چھَم دٔستی واتہِ۔ اَدٕ حظ ٹھیٖک چھُ، کینٛہہ چھُنہٕ پَرواے۔ کھٔسِو، کھٔسِو ہیوٚر کُن۔ ہے کورے ووٚنمَے زُو، ہے بوٗٹھ تھاو ہیوٚر کُن۔ کینٛہہ نہ حظ چھُنہٕ ٹٲٹھۍ صٲب، یَتھ حظ لارِ ییٚتنَس رَب وَب۔ نہ کینٛہہ چھُنہٕ، ژٕ تھاو ہیوٚر کُن، ژٕ تھاو ہیوٚر کُن۔ نیر، کینٛہہ چھُنہٕ۔ فلک چھا اَکھ تہٕ ژٕ چھَم بیٛاکھ۔ پَکھ حظ، پَکھ حظ، سا کُن منٛز، پَکھ۔ بیٚہہ سا۔ بیٚہہ سا گوٚبُر۔ اوترٕ بہٕ لاگے پھٮ۪رن نٔرۍ۔ اے پَنہ۔ اچھا کوٗرۍ، ژٕ وَن تہٕ مےٚ اَکھ کَتھ۔ مےٚ وَن تہٕ ژٕ، ژٕ کَتہِ چھَم روزان؟ ٹٲٹھۍ صٲب، بہٕ حظ چھَس روزان سرینگر۔ گوٚو بَڑٕ اَصٕل۔ اچھا کوٗرۍ، مےٚ وَن تہٕ ژٕ یہِ کَتھ، یہِ فلک کوٗر کِتھ کٔنۍ زانہٕ ہَن ژٕ؟ أمِس سۭتۍ کِتھ کٔنۍ چھُے ژےٚ تعارُف گوٚمُت؟ تہٕ بیٚیہِ وَن تہٕ خاص کٔرِتھ پَنُن ناو۔ ٹٲٹھۍ صٲب، أسۍ ٲسۍ فلک تہٕ بہٕ کران أکِس آفسَس منٛز پرٛایویٹ جاب۔ تہٕ پَتہٕ گوٚو مےٚ واریاہ ٹایم ترٛٲیمتِس سُہ۔ تہٕ وۄنۍ آیَس بہٕ گَرٕ، وۄنۍ اوس مےٚ تھوڑا پھیران فلکُن تہٕ تَمے آیَس نظر دِنہِ۔ بوزِ کوٗرِ ووٚنمَے ژےٚ، مےٚ کیٛازِ وَنے ژےٚ، مےٚ وَن ژٕ ناو، ناو کیٛاہ چھُ؟ مےٚ چھےٚ کوٗر وارٕ کارٕ، سۄ چھےٚ وُنہِ اوٗرۍ، کیٛاہ پَے چھےٚ کَر یی؟ تہِ چھَنہٕ ہٲیِتھ وُنہِ کِہیٖنۍ، مگر اَمہِ موٗجوٗب وَنیٛامَے، ییٚلہِ سۄ اورٕ یی، بہٕ وَنہٕ ہَس، فلٲنۍ کوٗر ٲسٕے ژےٚ ژھاران۔ یہِ نَے مُشکِل آسہِ یہِ کوٗرِ میون گوٚمُت۔ نہ حظ، ٹٲٹھۍ صٲب۔ ووٚنمَے زُو، یُس مےٚ فلک چھَس، تہِ چھَکھ ژٕ تہِ۔ ناو کیٛاہ چھُو تۄہہِ، تی وَنتَم۔ نہ حظ ٹٲٹھۍ صٲب، کٕم حظ کَتھ چھِو کَران تُہۍ؟ مےٚ کیٛازِ حظ گژھِ تُہُنٛد مُشکِل؟ تُہۍ حظ چھِو مےٚ مٲلِس برابر۔ ٹٲٹھۍ صٲب، مےٚ حظ چھُ ناو سایرا۔ اَدٕ ووٚنمَے یہِ زُو۔ وُچھ تہٕ ناوا کیٛاہ چھُ؟ وۄنۍ وَنتَم ژٕ اَتھ فونَس ہے وُچھان چھَکھ تہٕ وُچھان کیٛاہ چھَکھ ژٕ اَتھ بار بار؟ تہٕ حظ ٹٲٹھۍ صٲب، بہٕ حظ چھَس فونَس اس لیے بار بار وُچھان، یُتھُے بہٕ تۄہہِ نِش اوٚتام آیَس، مےٚ ووٚنمو نہٕ تۄہہِ گۄڈٕنٮ۪تھٕے، مےٚ چھُ وقت واریاہ کَم، مےٚ ٲس تھوڑا کامہِ رَژھ۔ آ، بہٕ ٲسٕس پٮ۪ٹھٕ روزدَر تہٕ یَپٲرۍ ووت نہٕ حظ پٮ۪ٹھٕ اِفطارنُک ٹایم تَمے۔ اَدٕ کوٗرِ ووٚنمَے یہِ زُو۔ ژٕ کیٛازِ چھَکھ ییٖژ ٹایمَس پابنٛد؟ ییٚتی کَرو اِفطار، ییٚتہِ چھُنا گَرٕ۔ تانۍ یی اورٕ میٛٲنۍ یہِ فلک کوٗر تہِ۔ اَکھتُے کٔرِو بیٚنہِ بیٚنہِ پانہٕ ؤنۍ أتی کَتھا باتھا۔ ژےٚ چھے پَے ییٚلہِ ژٕ آیَکھ نا، میون دِل کوٗتاہ تازٕ گوٚو۔ کیٛازِ أمِس میٛانہِ کورِ تہِ چھُنہٕ، اَکھ چھُس بہٕ، بیٚیہِ چھُس خۄداے۔ سۄ تہِ چھےٚ گنٛگے پہمتھ گژھان، اس لیے یی سۄ اورٕ، أتی کٔرِو بیٚنہِ کَتھا باتھا۔ تہٕ ژٕ کیٛازِ چھَکھ دَپان بہٕ نیرٕ، بہٕ نیرٕ؟ تہٕ حظ ٹٲٹھۍ صٲب، بہٕ حظ بیٚہمہٕ ہا، مگر یَپٲرۍ حظ چھَس گَرِ مےٚ واریاہ زیادٕ کٲم کَرٕنۍ، تہٕ تَمہِ موٗجوٗبٕے وٕنکٮ۪ن چھُم نہٕ ٹایم کِہیٖنۍ۔ اِنشاء اللہ حظ یِمو، مےٚ حظ چھِ فلکَس سۭتۍ واریاہ زیادٕ ضروٗری کَتھ کَرٕنۍ۔ اَمہِ پَتہٕ کیٛاہ ہٮ۪کہٕ بہٕ ؤنِتھ؟ یہِ چھُ تۄہہِ پَنُن مَشوَرٕ۔ اَمہِ پَتہٕ بہٕ ہٮ۪کہٕ نہٕ اَمہِ پَتہٕ ؤنِتھ۔ اگر میون بوٗزِو تہٕ بِہِو، روٗزِو راتَس۔ ٹٲٹھۍ صٲب، بَس حظ شُکریہ، دِیِو اِجازت، بیٚیہِ کُنہِ ساتہٕ یِمو۔ اچھا، نیٖرِو رۄبَس حوالہٕ، رۄبَس کٔرمو حوالہٕ۔ نیر حظ۔ اَدٕ حظ۔ اگر نہٕ یَتھ روزدٲری آسہِ ہے، توتہِ آسان چایہِ۔ بَس حظ، شُکریہ، شُکریہ، اللہ تعالیٰ دِنو حظ عزت۔ نیر رۄبَس کٔرمو۔ اَدٕ حظ، السلام علیکُم۔ وعلیکُم السلام۔ تٔمِس حظ ؤنۍزیو، ہاں، یہِ ٲس آمٕژ فرٛٮ۪نٛڈ تٔمۍ سٕنٛز۔ کینٛہہ چھُنہٕ پَرواے، کینٛہہ چھُنہٕ پَرواے۔ نیر، وارٕ وارٕ نیٖرزِ مگر۔ کینٛہہ نہ حظ چھُنہٕ پَرواے۔ اَدٕ حظ، ٹٲٹھۍ صٲب، بِہِو حظ خۄدایَس حوالہٕ، بہٕ حظ گژھو، ہاں۔ نیر حظ رۄبَس حوالہٕ۔ اَدٕ حظ، السلام علیکُم۔ وۄنۍ آمَے بیٚہہ تہٕ وۄنۍ ییٚلہِ نہٕ ژےٚ موقعہٕ ٹٲٹھۍ صٲب، بہٕ حظ گژھٕ پانَے تہٕ نیٖرِو وۄنۍ ژٕ تُہۍ اَندَر، ہوٚتَتھ تام یِمَے بہٕ توتہِ سۭتۍ۔ اَدٕ حظ، کینٛہہ چھُنہٕ، ؤلِو۔ نیر، نیر۔ ہاے خۄدایا، کر تیٲری۔ بسم اللہ۔ چھُ گژھنہٕ گٔژھِتھ میانہِ خۄداے۔ اَدٕ حظ، نیٖرِو حظ ٹٲٹھۍ صٲب، بہٕ حظ درٛایَس وۄنۍ۔ تہٕ ییٚتہِ نَس چھُو شیٖن ویٖن بٕتھِ، گٔژھِو تُہۍ، بہٕ گژھٕ آرام سان گَرٕ۔ کاش فلک تو گھر پہ ہوتی نا آج، تو سوچ بھی نہیں سکتی تھی کہ تیرے ساتھ میں کیا کیا گیم کھیلتی آج۔ تجھے میں دکھاتی کہ صوبیہ کس کو بولتے ہیں۔ لیکن تیری قسمت ہی اچھی ہے، اب کیا ہی بتاؤں، تمہاری قسمت اچھی ہے جو کہ تمہارا یہ بزرگ باپ تیرے گھر پہ تھا، اس کے سامنے میں نے کچھ بھی نہیں بولا، مجھے عزت والا آدمی لگا یہ اور کچھ نہیں۔ اور تمہیں یہ سمجھ میں آتا کہ تم نے کس صوبیہ کو دھمکی دی تھی فون پہ، پھر بھی میں تمہیں دیکھ ہی لوں گی۔ ہاں۔